إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله أرسله بالحق بشيرا ونذيرا ومن يطع الله ورسوله فقد رشد ومن يعص الله ورسوله فقد ضل وغوى ولا يضر الله شيئا الا نفسه اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد اللهم بارك على محمد وعلى ال محمد كما باركت على ابراهيم امور محدثاتها وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار اما بعد قال الله تعالى وتبارك في القران الحكيم فرقان المجيد اعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم والسابقون الاولون من المهاجرين والانصار والذين تبعوهم باحسان رضي الله عنهم ورضوا عنه وعد لهم جنات تجري من تحتها الانهار خالدين فيها ابدا ذلك الفوز العظيم اللهم آنس وعشتنا في قبورنا اللهم ارحمنا بالقرآن الحكيم اللهم اشفنا بالقرآن العظيم اللهم انصر الإسلام والمسلمين اللهم أعز الإسلام والمسلمين اللهم انصرنا فإنك خير الناصرين اللهم افتح لنا فإنك خير الفاتحين اللهم ارزقنا فإنك خير الرازقين اللهم احسن عاقبتنا في الامور كلها اللهم احسن عاقبتنا في الامور كلها اللهم استر عوراتنا وامن رواتنا اللهم استر عوراتنا وامن رواتنا يا شافي الامراض اشف امراضنا يا شافي الامراض اشف امراضنا رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقه قولي وصلى الله على النبي وعلى اله وصحبه اجمعين بشمار حمد الثناء شكر سپاس تعریف تحمید تقدیس خطبہ کس آغاز اندر بذات پاک حضرت اللہ جل جلالہ جل شانہ کائنات لا شریک خالق سیوت خالق تس بغیر یہ تسوری مخلوق اللہ تعالی تمام کائنات پود کرن وول سوری کائنات مخلوق قرآن مجید اللہ تعالی سند کلام کلام الہی رب شاکوئی دن وول اکوئی معبود برحق
باقٕے سٲری تَس کُن محتاج، اولیٖن تہِ، موجوٗدیٖن تہِ، آخریٖن تہِ، جِنہٕ، اِنسان، ملایکیٖن، مُقربیٖن، سٲری محتاج اللہ تعالیٰ سٕنٛدِس دربارَس اَندَر۔ یِہوٚے رۄب چھُ سارنٕے ہُنٛد پٲدٕ کَرنہٕ پَتہٕ تَمامَن ہُنٛد رِزِق رَسان، مُشکِل کُشا، فریاد رَس، اولاد دِنہٕ وول۔ اَسہِ پَزِ تہٕ شوٗبَن چھُ یی، پَنٕنۍ سٲری دیٖنہٕ دُنیِہِکۍ حاجات آسو پیش کَران در دربارِ حضرت اللہ جل جلالہ۔ اللہ تعالیٰ یوت چھُ حاجت روا، پریشٲنی دوٗر کَرَن وول، مُصیٖبتَن اَندَر بَکار یِنہٕ وول، پریشٲنِیَن منٛز مَدَد کَرَن وول حضرت اللہ جل جلالہ جل شانہ۔ سورہ نحل چہِ آیت والذین یدعون من دون اللہ، یِم لوٗکھ اللہ تعالیٰ ہَس بغٲر بیٚیہِ کٲنٛسہِ نِش پَنٕنۍ حاجت روٲیی ژھانٛڈان چھِ، مُشکِل کُشٲیی تہٕ فریاد رسی نِوان چھِ۔ سورہ نحل کِس اَتھ آیَس اَندَر لا یخلقون شیئا، یِمَن نِش یِم نِوان تِم ہیٚکن نہٕ اَکھ رَس پٲدٕ کٔرِتھ، نہ چھُکھ کانٛہہ چیٖز پٲدٕ کوٚرمُت۔ وَہُم یخلقون، یِمَن نِش حاجت روٲیی ژھانٛڈنہٕ یِوان، تِم چھِ پانہٕ مخلوٗق، تِم چھِ آمٕتۍ پٲدٕ کَرنہٕ، یہِ چھُنہٕ کَنہِ یوت مُتعلِق۔ وَہُم یخلقون، تِم چھِ آمٕتۍ پانہٕ پٲدٕ کَرنہٕ، امواتُن، بیٚیہِ چھِ دُنیا منٛز درٛامٕتۍ، یعنی مومٕتۍ، مَردٕ، غیرحیاین، چھِنہٕ تِم زِندٕ۔ وَما یشعرون ایان یبعثون، نہ چھُ تِمن یہِ معلوٗم اَسہِ کَر کَرِ بیٚیہِ کھڑا قیامت کہِ دۄہ حضرت اللہ جل جلالہ جل شانہ۔ یہِ اوس سورہ نحل چہِ آیت۔ سورہ انعام کِس کُنہٲٹھمِس آیَس اَندَر تٔش چھِ پنٛنٮ۪ن مخلوٗقاتَن ہِنٛدٮ۪ن ضٔروٗریاتَن ہٕنٛز پَتہ، سُے چھُ زانان کَمہِ ساتہٕ کیٛاہ سَپدِ۔ ٹھیٖک چھُ، قیامتَس مُتعلِق چھَنہٕ کینٛہہ نِشٲنی بیان کَرِمَژٕ، یِمو منٛزٕ کینٛہہ برابر گٔمژٕ، کینٛہہ چھَنہٕ وٕنہِ گٔمژٕ۔ اوترٕ پٮ۪ٹھ چھُ وایِس آف امریکہَس اَندَر اَکھ شوشا اَکھ یِوان، اے وُہمہِ مئی کِنہٕ کَرتانۍ کٔہمہِ مئی ہَسا یی قیامت۔ اَسہِ چھُنہٕ اَتھ پٮ۪ٹھ کانٛہہ اعتماد، اَسہِ چھُنہٕ اَتھ پٮ۪ٹھ کانٛہہ بَروسہٕ، اَسہِ چھُ اعتماد تہٕ بَروسہٕ تٔتھۍ پٮ۪ٹھ یہِ فرمو رب العالمیٖنَن، یہِ فرمو حضرت رسولِ رحمتہ صلی اللہ علیہ وسلم۔ قیامت چٮ۪ن مشہوٗر نِشانِیَن اَندَر چھُ حضرت عیسیٰ علیہ السلام سُنٛد دُبارٕ واپَس دُنیاہَس اَندَر یُن، اِمام مہدی سُنٛد دُنیاہَس اَندَر یُن۔ اَمہِ بغٲر تہِ کینٛہہ نِشٲنی، یِمَن اَندَر اَکھ نِشٲنی چھِ زِ قیامَتَس نزدیٖک یِیہِ کعبت اللہ گِراونہٕ، یہِ تہِ چھِ قیامتٕچ اَکھ نِشٲنی۔ قیامتَس نزدیٖک یِیہِ کعبت اللہ گِراونہٕ، بلکہِ یَتھ صحیح حدیٖثَس اَندَر یہِ آو، تَتھ اَندَر فرمو رسولِ رحمتَن صلی اللہ علیہ وسلمَن زَن تہٕ چھِسَن وٕچھَن بہٕ سُہ حبشُک اِنسان ییٚمِس لۄکچہِ لۄکچہِ تھورِ چھِ خانے کعبَس نہراوان، یعنی یہِ آو تِمَن واہِ الٰہی کہِ ذٔریعہِ اَمیُک اطلاع کَرنہٕ۔ ہاں، قیامت چھُ برحق پنٛنِس وقتَس پٮ۪ٹھ یی، تَس چھُ یُن برابر یُن، اَسہِ گوٚژھ تَمہِ خٲطرٕ تیٲری آسٕنۍ، یَس نہٕ اَسہِ چھِ کینٛہہ، یَس نہٕ اَسہِ چھِ کینٛہہ، أسۍ گٔژھۍ پرٛپِیَر آسٕنۍ۔ یہِ سُہ شخصا اَکھ آیاو خدمتہِ اقدسَس اَندَر، دوٚپُن متا ساتی یا رسول اللہ صلی اللہ علیہ وسلم، قیامت کَر حظ یی؟ فرمویَس ما عدد تلحا، ژےٚ کیٛاہ تیٲری تَمہِ خٲطرٕ کٔرمٕژ؟ ژٕ چھُکھ قیامت ژھانٛڈنہِ درٛامُت، تیٲریا چھَیا کینٛہہ؟ دوٚپُن نہ حظ، کِہیٖنۍ چھَم نہٕ تیٲری۔ فرمویَس تیٚلہِ کَتھ چھُکھ درٛامُت قیامت ژھانٛڈنہِ؟ دوٚپُن البتہ اَکھ حظ چھُم، اَکھ چیٖز چھَم تیٲری، حُبُّکَ یا رسول اللہ صلی اللہ علیہ وسلم، قیامت تُہۍ حظ چھُو ہُم خۄدایَس پَتہٕ تَمام کایناتَس اَندَر ٹٲٹھۍ،
بس چھ تشریح کرمز یعنی اطاعت تہن چھم پسند، فرمان برداری تہن چھم پسند، تہنز عمل چھم پسند، تہ یم احکام بیان کروی تمن پیٹھ چھس عمل پیرا سپدن۔ امسی فرمو پتہ رسول کریمن صلی اللہ علیہ وسلم یل چھ فرمان برداری اندر برابر اترن آسک تیل تلی چھ اسی سیت قیامت کی دور رب العالمین، ربا اس تہ تھو تمن اس۔ لہذا قیامت علم نس بلکہ غیب علم نس سورہ انعام کنہٹم آیت و عندہ مفاتح الغیب تس اوت نش غیب کنز لا یعلمہا الا ہوا کان زانن تم بغیر رب العالمین، سورہ انعام کنہٹم آیت۔ اور اکس ہتس تو ارترہمس آیس اندر سورہ اعرافس اندر ولو کنت علم الغیب ہرگاہ میں غیب خبر آسی ہے، فرماون حضرت رسول کریم صلی اللہ علیہ وسلم ولو کنت علم الغیب لستکثرت من الخیر، اگر میں غیب خبر آسی ہے خیرے یوت واتہم، تکلیف واتہم نہ تیل زانہ، شر واتہم نہ تیل زانہ، وما مسنی سو مے آسی نہ کانہہ تکلیف تیل واتن، مگر غیب خبر چھم نہ یہ بذات پاک حضرت اللہ یعنی علم غیبے کس نے میدا ند بجز پروردگار ہر کی گوید من بدان میں تو ازو باور مدار، اگر کان غیبک دعویٰ کری مے پتہ یا ون فلانس پتہ فرید دین اتار دپن تہندس وننس کرز اعتماد کی، کیاز قرآن وون سے کان زان ہوا بغیر حضرت اللہ، کن سات فرمو کی رسول کریم صلی اللہ علیہ وسلم صحابیس متعلق تیس آسان واحی الہی یسان دس تمن رب العالمین اطلاع کر مصطفیٰ ہرے گز نہ گفتے تان گفتے جبرائیل، فرماون کی اس نے فرماون رسول کریم صلی اللہ علیہ وسلم اتس کالس جبریل امین اس وایان تیل چھا جبریل امین اس غیب نہ جبرائیل سے ہم نہ گفتے تان گفتے کردگار، جبریل تن زانن یت تائن تمس تمیک علم کرن رب العالمین۔ اللہ تعالیٰ سندین تعریفن پت درود السلام برذات اقدس حضرت سید المرسلین صلی اللہ علیہ وسلم تموی واتن او یہ دین یہ تمن نازل سپد، یہ تہ بار بار چھو بوزن سورہ مائدہ ستہٹھم آیت یا ایھا الرسول بلغ ما انزل الیک من ربک، اے عظمت والے پیغمبر صلی اللہ علیہ وسلم تمیک کر از تبلیغ تی واتنا آواز لوکن یہ تہ نازل کور پنی رب العالمین و ان لم تفعل فما بلغت رسالته، ہرگاہ ثے ژور تھوت ہرگاہ تہ واتنوون ہرگاہ تہ ات اندر کی کمی بیشی کرو تیل کرو تہ نبوت حق ادائی یا رسول اللہ صلی اللہ علیہ وسلم، رود دین واتن اندر ما ان تکلیف واللہ یس مکمن الناس، اللہ تعالیٰ حض کر چانہ بچاوک سامان پانے یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اتمن نازل گو تی واتنوک تی بووک بلکہ کرک عمل اتمن نازل سپد احکامات گڑ کر پان عمل رسول کریم صلی اللہ علیہ وسلم پان کرک عمل عیال کرنوک عمل یم تہند تابے دار تمو کر عمل، تبلیغ یوت کرک نہ عملی اندر اونکھ کیسان نازل کر رب العالمین، یعنی گھر پہ کورک شروع دینس پہ عمل کر۔ ابو داؤد اندر حدیث رات اس ڈاک بنگلہ اک سیمینار یوس نیشنل سوسائٹی آف ہیومن ویلفیئر والو بلومت
نیشنل سوسائٹی آف ہیومن ویلفیئر والے اوس رات ڈاک بگل بلومت اکھ اجلاس عنوان اوس سیمینار قانون کی عمل داری پر رکاوٹ کیوں ہے اگر قانون بنت چھ رکاوٹ کیاز بنن تیل یعنی عملی مز کیاز نی یون قانون ات پٹھ سارن مقررن بولن بتس تی الحمد للہ مت دعوت ہے قانون اگر چھ ژورس دیو سزا مجرمس دیو سزا شرابس دیو سزا ملاوٹ کرن والس دیو سزا مگر عمل کیاز نہ گسن کم سبب چھ تم بنن کم اسباب چھ تم بنن یہ قانون چھ نہ عملی اندر یون بہرحال تتہ سیاست دان تہ تتہ پولیسک افسر تہ تتہ سول افسر تہ تعلیم ہند ماہر تہ بہت اکھا مے کور اسلام ستی شروع مے پر تمن آیے کریم یا ایھا الذین آمنو لم تقولون ما لا تفعلون قرآن ونن بھائی مانو تھی کیاز چھو تہ ونان یت پہ نو تھی عمل چھو پان کران گو قرآن سے ہچناون اسلام سے ہچناون یہ تھی دعوی چھو کران یہ تھی ونان چھو زی ات پہ کریو گوڑ گری عمل یل گری کر نا عمل قانون بناون وول قانون نافذ کرن وول قانون سے عمل درآمدی گسن سہ کن سات صرف غریبس تراون پہ تک چھس بیا صاحب سروتھا یون ٹیلی فون کرنے یا چیٹ یا روپیہ ساس ہیتھ قانونس پہ عمل داری گسان کی قانونس گھ عمل داری تیل یل قانون بناون پت قانون نافذ کرن وول سمجھن اچھ جواب دہ سپدن اللہ تعالیٰ سندس دربارس دویم نقط وون مے تمن قانون نافذ کرن والن گھ پس آسن بیت منصبس پہ چھس مے ات متعلق پرسہ غور اللہ تعالیٰ سندس دربارس اندر نت اگر مے قانون وچھ لاگو کورم نہ یم لحاظ ہے تیلے بہت پھس پھلن جائے تیلے مے تہ گھ مسلہ پھڑا تیلے پھلن جائے گھ پرابلم مے وون تمن دویم چیز پتہ ابو داود کے حوالہ روایت یت بڑے اپریشیٹ تمو کور مت کرین یہ کال رسول اللہ صلی اللہ علیہ وآلہ وسلم بونی کے رونگٹے ان کے کھڑے ہو گئے مے کھلی باو وے قانونس پہ عمل داری کیا چھ اسلامس اندر حضرت عائشہ کرن روایت رضی اللہ تعالیٰ عنہا دپن قریش خاندان چی اکہ زنانہ کر ژور قریش خاندان چی قبیلے بنی مخزومو اندر قریش خاندانس سۭتۍ تعلق امی کر ژور اکہ لڑکی اکہ اسلامی قانون مطابق امس ات ٹن ژور کرن اسلامی قانون مطابق امس ات ٹن مگر قریش سمے مسلمان سمے مخالف سمے ہے اگر امس سزا پیو جرم کرن والس اگر سزا پیو یہ بنہ بوڑ فساد یہ سا بنہ فساد بلکہ اس تمن یت نیت زی اسلامس ما وات ام سی تکلیف کیاز اک برادری اک گھ الگ ام سند رشتہ دار ام سند انگ ام سند اشناو ام سند ہمسائے ام سند قریبی ہم گھن ساری کھڑا ہے امس کیاز چھٹ وات مشور کور مسلمانو تہ دوپک ہے کانسا ژھنڈ ہن تیتھ انسان یس سفارش کر درخدمت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم کون چھ نیون زم ہے اس گھ ضرورت اس کروا سفارش اکس پہ پی اک نظر دوپک اگر لگے ات لگے اسامہ ابن زید رضی اللہ تعالیٰ عنہ یہ سا سخت اوٹ رسول کریم صلی اللہ علیہ وسلم ممکن یہ کر ضرورت تہ ونس ہم مانن تہ اس مسلہ حل امس لڑکی یی نا ات ژٹن کی اسامہ ابن زیدس ونک دنک آ بہ گس بہ گس درخدمت محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم اسامہ یلی گو علیک سلیک کرنے پتہ کرن عرض فلانی لڑکی اس غلطی گمس اسلام کی قانون مطابق امس ات ژٹن مگر اگر ات ژٹو فساد گھ قائم برادری گھ مخالف یہ گھ سخ بوڑ انسان گھ مخالف سون پاسدار سون سپورٹ ورن کرن وول گھ مخالف میون مشورہ بہ گزارش کران ات کرتو تی ہنا نرمی
فرمایا سُسامہ ژٕ ہکھا مےٚ اللہ تعالیٰ سٕنٛدۍ حدوٗد قٲیِم کرنس رُکاوٹ بٔنِتھ. ژٕ بنیوکھا مےٚ رُکاوٹ اللہ تعالیٰ سُنٛد قانوٗن نافِذ کرنس اندر؟ یہِ چھُ قانوٗن رب العالمیٖن سُنٛد. مےٚ دیُت رب العالمیٖنن منصب مےٚ چھُ یہِ معاشرس اندر نٲفِظ کرُن تہٕ ژٕ چھُکھ مےٚ بنان اتھ رُکاوٹ. لوکانتہِ سرکت فاطمہ بنتہِ محمدن لکتا تہٕ یدہا. اے اُسامہ اگر یہِ ژوٗر آسہِ ہے کٔرمٕژ میانہِ کورِ حضرتہِ فاطمہ ہن بہٕ ژٹہٕ ہا تس تہِ اتھٕ. یہِ چھُ اسلام. اسہِ کیازِ چھُنہٕ قانوٗن گژھان نٲفِظ؟ مُجرِم گوٚو ثٲبِت. گۄڈٕ چھُنہٕ کانٛہہ شہادت دِنہٕ خٲطرے تیار گژھان. یہِ چھُ کھوژان. یہِ حدیٖث تہِ پوٚر مےٚ تِمن تتہِ. مےٚ کِتھ چھِ حدیٖث؟ مےٚ ووٚن تِمن, مےٚ پُلیٖس افسر دپن ہے أسۍ چھِ کیس بناوان, پتہٕ چھُنہٕ عدالتس منٛز شہادت. یہِ تہِ چھُ حدیٖث. اَساکِتو أنِل حق شیطانہِ اکراس. پوٚز کتھ چھُپاوَن وول گوٚو کُل شیطان. یہِ تہِ چھُ حدیٖث. گۄڈٕ چھُنہٕ کانٛہہ شہادت دِنہٕ خٲطرے تیار گژھان, پتہٕ چھُنہٕ عدالتس یِنہٕ خٲطرٕ تیار گژھان. فرمٲیِس اُسامہ اگر یہِ آسہِ ہے یہِ غلطی گٔمٕژ میانہِ کورِ حضرتہِ فاطمہ رضی اللہ تعالیٰ عنہ لکتات یدہا, بہٕ ژٹہٕ ہا تس تہِ اتھٕ, مگر رب العالمیٖن سُنٛد قانوٗن تھاوہا برقرار. یِم چھِ وجوٗہات گژھان زِ قانوٗنن کیازِ چھنہٕ گژھان عمل درٲیی. دورِ حاضرِ چھن تمام بُرٲیین ہُنٛد, تمام بِگاڑُک حل چھُ مُزمِر اُسوے حسنس اندر رسول کریٖم صلی اللہ علیہ وسلم. تِم معاشی مسٲیِل ٲسِن, سیٲسی مسٲیِل ٲسِن, باقٕے مسٲیِل ٲسِن, پرٛٮ۪تھ مسلس چھُ حل ییٚلہِ أسۍ حقدارس حق دِمو. حقدارس ییٚلہِ حق دِمو, ییٚلہِ حٲکِم بنہِ نہٕ ظُلم کرن وول, ییٚلہِ زیُٹھ بنہِ نہٕ ظُلمس سادن وول, نہ تس پزِ ظُلمس لتہٕ مُٹ کرٕنۍ. زِٹھِس بنہِ پزِ ظُلمس لتہٕ مۄٹ کرٕنۍ. ییٚتہِ گوٚو اسمبلی منٛز قانوٗن پاس اوترٕ, ہے اگر کٲنٛسہِ زٔمیٖنس 10 مرلہٕ تہِ آسن مکانس تل, اتھ تہِ چھُو دیُن ٹیکٕس. گامن انٛدر ٹاونن, گامن انٛدر نہٕ ٹاونن انٛدر, شہرن انٛدر اگر کٲنٛسہِ آسن, پتہٕ کرن گامن منٛز تہِ پانے, اگر کٲنٛسہِ زٔمیٖنس 10 مرلہٕ تہِ آسن مکانس تل, اتھ تہِ چھُو دیُن ٹیکٕس. صرف گوٚو نینگلِتھ تتہِ اسمبلی ممبر. کَسا وَتھِ ہا تَتہِ تھوٚد, ہے یہِ ہسا چھُ ظُلم عوام الناسس سۭتۍ. توٚتتھ تانۍ چلہِ نہٕ قانوٗن. یوٚتتھ تانۍ نہٕ قانوٗن بناون وٲلۍ, قانوٗنُک نِفاذ کرن وٲلۍ پننہِ گرِ پٮ۪ٹھ یِمن چیٖزن پٮ۪ٹھ عمل کرن شروٗع, ظُلمس ونن ظُلم, حقس ونن حق, پٔزِس ونن پوٚز, اپزِس ونن اپُز, تیلی مون محمد رسول اللہ صلی اللہ علیہ وسلم. سمندر چھُ نورکے بناان قلبِ مومن, سمندر چھُ نورکے بناان قلبِ مومن, یِتھُے پٲدٕ سپدان خیالِ محمد صلی اللہ علیہ وسلم. یعنی پرٛٮ۪تھ مسلس علاج. قانوٗن کیازِ چھُنہٕ نٲفِظ گژھان؟ علاج درٛاو رسول کریٖم سٕنٛدِ اُسوے حسنا مسلس. خُلاصا چھُ حُسنُکے جمالِ محمد, خُلاصا چھُ حُسنُکے جمالِ محمد, حیاتِ دُ عالمِ جلالِ محمد, حیاتِ دُ عالمِ جلالِ محمد. قُرونِ اولوٗہی کیو یِمو مُسلمانو دیٖن لوٚب حضرتِ رسولِ کریٖمس نِش صلی اللہ علیہ وسلم, تِمو کٔر قانوٗنٕچ پاسدٲری, اسلٲمی قانوٗنٕچ پاسدٲری. شراب گوٚو حرام, وۄنۍ پرٛارے نہٕ تِم پُلیٖسی گرٕ چھاپہٕ ترٛاونہِ, نہ گوٚو حرام داریو کِنۍ ژھٕنُکھ بہٕ. یِمو تَتھ کٔر پیروی, یہِ ہیٚتھ آو حضرتِ سید المرسلین صلی اللہ علیہ وسلم. حمد ثنا تہٕ درود سلام پتہٕ تِمنٕے پاک بازن چھِ أسۍ وَنان صحابے کِبار. صحابہٕ گٔے تِمے اُمتٕکۍ بہتریٖن انسان, یِمو دیٖن روٚٹ حضرتِ رسول کریٖمس نِش.
صلی اللہ علیہ وآلہ وسلم أزکس خطبس اندر دوپ میں آز ونو یہود عظمت کیا چھو صحابہ کبارن ہند عظمت کیا چھو یمی امتک بہترین انسان یہن تعریف رب العالمینن کر پنن مقدس کتاب اندر قرآن مجید اندر قرآن مجید اندر آئی تعریف بیان کرنا صحابہ کبارن ہند بلکہ آئی بین آسمانی کتابن اندر تھی یمی امت کن صحابن تعریف کر توراتس اندر تھی زبورس اندر تھی انجیلس اندر تھی یمی گئی تم لوگ یمن کن وحی الہی گو نازل یعنی یمن تھی نازل گو وحی حضرت رسول کریم آس صلی اللہ علیہ وسلم یمے گئی تم لوگ اگر کی مسئلہ گژھن اس رب العالمین اس فورن اطلاع کرن پنس ٹٹس پیغمبر اس صلی اللہ علیہ وسلم یمے گئی تم لوگ یمو پنو چشمو وچ روی مبارک رسول کریم سن صلی اللہ علیہ وسلم یمے گئی تم لوگ یمو پنو کنو بوز یمو پنو گوشو بوز کلام مبارک رسول کریم سن صلی اللہ علیہ وسلم یمن ون صحاب صحاب نچ لغوی معنی ساتھی حافظ ابن حجر اسقلانی رحمت اللہ علیہ بیان کرن صحاب کیا گو صحابی کیا گو من لکی نبی صلی اللہ علیہ وسلم مومنن مومنن بھی ومات علی الاسلام یم شخصن ایمان کس حالتس اندر لب حضرت سید المرسلین صلی اللہ علیہ وسلم یعنی ایمان اوسن اونمت تو ملاقات گوس تمن سی بی گزریو مرنس تان اوس ات اسلامس پٹ ام سی چھ ونن صحابی نتس تم تی یمو اک سات ایمان اون مگر پت ڈل نتس تم تی تتی یمو وچ مگر ایمان اونکھ نہ نہ صحابی گو سہ برگزید انسان یم ایمان اون ملاقات کرن بیئی وچھک بیئی ام سات گزریو اند ووتس کلمہ طیبس پٹ حافظ ابن حجر اسقلانی لیکھن ام کس شرحس اندر دپن چاہے سہ ریت وادن یا وری وادن یمن سۭتۍ رود یا سہ منٹن تہ سیکنڈن یمن سۭتۍ رود اگر منٹسے کانہہ رود ات حالتس اندر تمن سۭتۍ امس تہ ونن علماء امت یم ہسا گئی یہ ہسا گو صحابہ کبارن اندر شامل ابن حجر اسقلانی رحمت اللہ علیہ چاہے ام پتہ کنہ حدیثس روایت کر یا نہ کر یہ توتہ صحابی چاہے یہ یمن سۭتۍ جنگس اندر شامل گو یا نہ گو یہ توتہ صحابی ابن حجر اسقلانی لیکھن رحمت اللہ علیہ چاہے ام پنو اچھو وچھ یا آما آسن کس صورتس اندر چشمہ وچھن عبداللہ ابن ام مکتوم رضی اللہ تعالیٰ عنہ ظاہری بصارت ما اسس وچھکھ نہ مگر یہ تہ صحابن اندر شامل کیازِ امس اس نہ چشمن بشارت دسمت ظاہری بصارت رب العالمینن کے اللہ تعالیٰ ہن یمن پاک باز مسلمان صحابن ہند تعریف کرمت سورہ توبہ کس آیس اندر ہت نمبر آئہ والسابقون الاولون من المہاجرین والانصار تم اولین علم بردار اسلام چاہے تم مہاجرو مز چاہے تم انصارو مز مہاجر یمو ہجرت کر مکہ پٹھ انصار مدینہ روزن ول یمو ایمانن ایمان انس اندر نیک سبقات یعنی گڑونک ایمان والسابقون الاولون من المہاجرین والانصار چاہے تم مدینہ کے یا مکہ کے یا بیو مقامو پٹھ آئے والذین تبعوہم بإحسان بیئی تم سابقین یمو یہنز کر پیروی یمو صحابہ کبارن ہنز کر پیروی علماء لکھن محدثین لکھن تم گئی تابعین یعنی یمو صحابیتک درجہ لوب نہ
مگر صحابن سۭتۍ کٔرِکھ اَمی قٕسمٕکۍ مُلاقات یہِ مےٚ عرض کوٚر. تِمن تہِ فرماوَن رب العالمین رضی اللہ عنہم وردوا عنہ، خۄدا تِمن نِش رٲضی، تِم چھِ رٲضی رب العالمینس نِش، خۄدا تہِ تِمن رٲضی، تِم تہِ رٲضی رب العالمینس نِش. وعد لهم جنات تجری تحتها الانہار، اور وعدٕ چھُکھ رب العالمین سُنٛد زِ تِمن دِمہٕ بہٕ جنات عدن، جنتُک اکھ درجہِ، جنتُک قٕسم، یِمن جنتن یِمن باغن بٔنۍ کِنۍ پکن آسن نہرٕ، خالدین فیہا ابدا، اور یِم واتن جنتن اندر، یِہُنٛد تۄہہِ بوٗزوٕ دۄن ترٛٮ۪ن جُمعہن اندر، خالدین فیہا ابدا، یِہنٛدِ خٲطرٕ چھِ یہِ ہمیشہٕ ٹھہرنٕچ جاے، اَتہِ نٮ۪بر نیرُن چھُکھ نہٕ کینٛہہ. ذالکل فوز العظیم، ذالکل فوز العظیم، یِہے چھِ یِہنٛدِ خٲطرٕ بٔڑ کامیٲبی، یِہے چھِ یِہنٛدِ خٲطرٕ بٔڑ کامیٲبی. گوٚو اَمہِ منٛز درٛاو یہِ تہِ، دُنیا یا دُنیاہُک کانٛہہ چیٖز چھُنہٕ کامیٲبی، کامیٲبی چھِ آخرت تہٕ آخرتٕچ کامیٲبی. اللہ تعالیٰ چھُ یِمن آیے کٔریٖمن اندر ترٛیٚیہِ قٕسمہٕ کٮ۪ن لُکن ہٕنٛز کران تذکرٕ، اکھ گٔے مہاجریٖن، بیٚیہِ گٔے انصار، بیٚیہِ گٔے تابعیٖن، یعنی تِم لوٗکھ یِم قیامت کہِ دۄہ قیامتس تانۍ قرآن سنت پتہٕ پیروی کرن صحابہ کبارن ہٕنٛز. بس تی چھُ شرح تمہِ حدیثُک، ما انا علیہ واصحابی، یتھ پٮ۪ٹھ بہٕ چھُس بیٚیہِ یتھ پٮ۪ٹھ میٲنۍ صحابہٕ چھِ، فرمو رسول کریٖمن سٕنٛز. کامیاب جمٲژ ہٕنٛز، کامیاب فرقُک، کامیاب گروہٕچ نِشٲنی، ما انا علیہ واصحابی، یتھ پٮ۪ٹھ تِم ٲسۍ بیٚیہِ یتھ پٮ۪ٹھ روٗدۍ صحابہ کبار، صحابہ کبار تہِ روٗدۍ قرآنِ مجیٖدس پٮ۪ٹھ، بیٚیہِ تہِ بایہِ رسول اللہ صلی اللہ علیہ وسلم. أزیُک عُظما اگر تُہۍ وٕچھِو، سوال چھُ بَڑٕ رُت کوٚڑمُت کٔمۍ تانۍ صاحبن، ہے اہلِ سنت وَل جماعت کیٛاہ گٔے؟ جوابس منٛز چھُ واریاہ مصالہٕ آمُت برنہٕ، حالانکہِ یہِ ہن تہِ چھِ آمٕژ لیکھنہٕ، اہن سۭتۍ تِمے گٔیہِ مانا علیہ واصحابی، ییٚلہِ زن اَمیُک چھُ مۄختصر جواب، اہلِ سنت وَل جماعت قرآنہٕ پتہٕ سنتٕکۍ پیروی کار، وَل جماعت یتھ پٮ۪ٹھ صحابن ہُنٛد اجماع آسہِ. بس مگر عُظما وٲلۍ چھِ تتھ واریاہ ہُررومُت، پتہٕ واتنٲومٕژ چھنہٕ پانس تانۍ تہِ دٔلیٖل، ییٚلہِ زن معیار چھُ اَمیُک قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم. بہرحال میانہِ عرض کرنُک مقصد، اللہ تعالیٰ کرن بیان تِمن تمام صحابن دِژ جاے، دِی جاے رب العالمین پننِس مغفرتس اندر، گۄڈٕ دِژنکھ قبرِ کِس حِسابس اندر، ییٚلہِ قیامتُک دۄہ واتہِ گۄڈنِکۍ حقدار آسن پیغمبرو پتہٕ یِمے، أسۍ وَنو یتھ اُمتس اندر تِمے لوٗکھ یِمن ناو پیٚو صحابہ رضوان اللہ تعالیٰ علیہم اجمعین، یعنی بٔڑِس مغفرتس کَریکھ اُمیدوار رب العالمین. رب تھٲیزِ شٲمِل. سورہ توبسی اندر برونٛٹھ پہن فرماوَن رب العالمین لقد تاب اللہ علی النبی والمہاجرین والانصار، اتٮ۪ن چھُ تابہس معنی تا چھُ یہِ، بیٚیس چھِ زبر تابہ، لقد تاب اللہ علی النبی والمہاجرین والانصار، توجہ کوٚر رب العالمینن پنٛنِس پیغمبرِ برحقس سۭتۍ صلی اللہ علیہ وسلم. خاص خیال یہِ تۄہہِ وٕنۍ بوٗزوٕ آغازس اندر حمدُ ثناہس اندر، واللہ یاسی مُکمِن الناس، بیٚیہِ کوٚر توجہ رب العالمینن مہاجریٖنن تہٕ انصارن، کیٛازِ کوٚرُن توجہ؟ الذین تبوا فی سات الاسر، یِمو لوٗکو
پیغمبر برحق صلی اللہ علیہ وسلم سختی مز بکار آئی سختی وز سپورٹ کورس تم سات آئی سادنی تم یم سات پیغمبر برحق صلی اللہ علیہ وسلم مشکلات من بعد ما کاد یزیگ قلوب فریقون تم سات لگ بکار تم سات سود یل اڑن ہند قدم ڈگمگے یعنی دوس آن باشد کی گیرت دست دوس در پریشان حالیو درمندگی درماندگی دوس گو سو اس مصیبت مزی بکار اے فرینڈ ان نیڈ از فرینڈ ان ڈیڈ یہ دراصل امی آیک ترجمہ یم آئی تم سات بکار یل مشکلات تو مسائل اندر ہن اس آمت حضرت سید المرسلین صلی اللہ علیہ وسلم شاید تات کن تی اشار یل عہد کس میدانس اندر کال گئی تیار واریہ بظاہر مسلمان کلمہ پرن ول مگر صبح نی عبداللہ بن عبین دون ترے ہاتھ لوک الگ کڑت تم بنے منافقی درنگی دروئی ڈاماڈول پالسی تم ان نات مز اتر ون تم لوگ یم تم سات بکار آئی حضرت پیغمبر اکرم صلی اللہ علیہ وسلم یل تم زبردست مشکلات مسائب پود گئی یل اڑن ہند قدم ڈگمگے یل اڑن دلن اندر تزبزب پود گئی اردو مفسرن سات لکھمت اتن مانے تزلزل تہ تزبزب تہ ونو دونوے کش اردو لفظ یعنی تم سات سپورٹ کرن یل اڑن یم سات مصیبت اس مگر اڑن ڈگمگے یہ قدم اڑن گو دلن اندر تزبزب پود میانے عرض کرنک مقصد ات متعلق کینہہ صحابہ کبار لکھن گرشائے کریم سی بیان ثم تاب علیہم انہو بہم رؤوف رحیم بلا شبہ یمو لوکو یم لوک مشفق بنے یمو لوکو رت سلوک کر حضرت رسول کریم سی صلی اللہ علیہ وسلم رب العالمین تمن سی بہم رؤوف رحیم مہربان نرمی کرن وول شفقت ورتاون وول ات آیس منز مہاجرینن تو انصارن ہند تمن انصارن ہند تذکرہ یم تنگی ہندس وقتس اندر سختی ہندس وقتس اندر بکار آئے محدثین لیکن روایتن ہندس بنیادس پیٹھ یہ سا اس جنگ تبوک ات آیس منز تمن لوکن متعلق ون آمت یل جنگ تبوک اس یت من زبردست مشکلات آئی پیغمبر اکرم صلی اللہ علیہ وسلم تو پاک باز صحابہ مشکلات کیا آئی نوس کھن خاطر کی نوس چن خاطر کی شدید گرمی ہن زمانہ سوار اس واریہ مگر سواری آس واریہ کم سواری آس واریہ کم اکس روایتس اندر یہ تہ آمت صحابن ہند خاطر کورک اونٹ اک زبے ڈمب مز اس گوہ نیرن یہ آو چڑن ات اس تری درائے یہ آو کھورن تراؤن ٹھنڈ گھن موجود عیس اس تبوک کس موقع پہ سختی مسلمان سیت صحابہ کبار سیت آزمائش رب العالمین سند طرف محدثین لکھن ات آیس اندر ہسا تمن متعلق بشارت یم سختی اندر تنگی اندر بکار آئے دی اسلام حضرت رسول کریم صلی اللہ علیہ وسلم حضرت قتادہ رضی اللہ تعالیٰ عنہ ابن احبان کی روایت کرن بیان فرماون تبوک کس سفرس اندر اس کھنش ایس کمی اک کھزر زز صحاب صاحب کھیون وچھو کیا چھو حال اوسم آز کچھ مہربانی چھ وفر مقدارس اندر بائی ایمان سے
مگر أس كوتاش دين نش دور أس كوتاش الله تعالى سندن عبادات پات هاور أس كوتاش اتباه سندر کمزور حضرت رسول کریم سندس صلى الله عليه وآله وسلم دبن آخ خزرش زز صحاب سب كون اور تبوک کس موقع سندر یمن حالاتن ان تذکر کیا جاؤ کرن اللذین تبو فی ساعت الاسری یت خود بست تبوک کس جنگس کیا واٹ امی آئی کس شرح سندر اللذین تبو فی ساعت الاسر خدا سے تمن ترازی خدا نواز تمن تی مغفرت اندر یمو سختی ہندین مشکل حالاتن اندر سپورٹ کر سچ روز حضرت رسول کریم صلی اللہ علیہ وسلم یعنی ایمان تہند کوتا اس مضبوط صبر تحمل کوتا تم ورتان اوے یمن پاک باز صحابن متعلق رب العالمین پنہ عظمت واجن کتاب اندر قرآن مجیدس اندر تہ پرانین آسمانی کتابن اندر اعلان کورمت لقد رضی اللہ عنہم وردو عنہ راضی تمن نش رب العالمین یم تہ رب العالمینس نش راضی سورہ نحل آیت نمبر 68 سورۃ النحل آیت نمبر 68 قل الحمد لله وسلام على عباده الذين اصطفى سوره النحل شكون ختم ايت فرموي يا رسول الله صلى الله عليه وسلم تمام تعريف شبن رب العالمين بي تنجن تمن بندن يم تاسن بار بار توحيد اشن بار يم تاسن بار بار اتباع آشن کرن یم پیروی آشن کرن حضرت رسول کریم صلی اللہ علیہ وسلم حضرت ابن عباس رضی اللہ تعالیٰ عنہ فرماون یمو بندو من مراد صحابہ کبار یمو بندو من مراد صحابہ کبار ابن جریر تبری مشہور مفسر قرآن مجید دپن یہ ہسا سند تمن لوکن ہند خاطر یم اللہ تعالیٰ سند برگزید نبی سندس دربارس اندر یون بار بار دین ہچن صحابہ کبار یہ ہسا سند یہ آیت سورہ نحل کنوٹھم آیت تمن لوکن ہند حقس پہ آسنچ یم بار بار دین بوزن آز حضرت سید المرسلین صلی اللہ علیہ وسلم یعنی والسابقون الاولون من المہاجرین والانصار والذین تبوہم بإحسان رضی اللہ عنہم وردو عنہ بڑو بڑو محدثین کرام قرآن مجید خوش چینی کرت ورق گردانی کرت یمن صحابہ کبارن ہند عظمتک واقعات انمت حلیۃ الاولیاء اخ مستند کتاب امہ کس صفحہ نمبر 305 پہ روایت حضرت ابن عمر رضی اللہ تعالیٰ عنہ کرن بیان فاروق اعظم رضی اللہ تعالیٰ عنہ سن فرزند اتن چھ روایتس اندر لکھت ابن عمر یہ چھ لکھت عبدالرحمن شاکن عبداللہ چھکن کس حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ کرن بیان یمن صحابن ہندس عظمتس متعلق دپن اگر کان یت امتس اندر پیغمبرس پتہ کانس ہند اقتدا یچ کرن تس پز کرن صحابہ کبارن ہون بس صحابہ کبارن تقلید نہ اتباع پیغمبر برحق صلی اللہ علیہ وسلمس پتہ تقلید نہ اتباع اگر تقلید آسی ہے تیل گوس آسن ثور حصہ گمت ات ابو بکر صدیق فاروق اعظم عثمان غنی علی المرتضی نہ تم سات گئی نہ ثور حصہ کی یہ اتباع صحابہ کبارن ہند یم امت کم لوگ
قرآن سنت پتہ یژن کامیابی ثانڈن سشک تیل ثانڈن تم صحابن اتباع کرنا ست سٹھا پاکیز علم ول یہ علم ول تکلف نش دور تکلف نش دور تکلف تہو بار بار بوزمت حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ یل شام کس سفرس پہ گئی شام فتح کرنے شام کس سفرس نا شام فتح کرنے یم سات گئی امہ سات یہندین جامن لگت ستت دج اس زیوٹ چگو لگت جبو ونس چگو ونس اڑیو راویو لیکھمت ستت اڑیو لیکھمت ترہ کھوت زیادہ بہ دپان پندہائی صحیح قانون عمل داری کیا گھن یہ غریب بچن ہند خاطر کن سات اعلان گھن رت وادن تو وری وادن ہے وردی دمو ات وردی تی لوٹ پیون منسٹری پہ سکولس تائی خبر کتیا لوٹ ات وردی تی لوٹر پیون منسٹری پہ سکولس تائی خبر کتیا لوٹر حالانکہ غریبن ہند خون یہ غریبن ہند خاطر یہ تمہ ٹیکس مز اس مسلمان یا عوام ناسس ہیوان بیم تی زندہ روزن حق کن تہ ملکس اندر کن تہ سٹیٹس اندر کس تہ مذہب کس انسانس زندہ روزن حق ملک شامس گورنر بنت گھن ملک شامس امیر المومنین بنت گھن اور امیر المومنین تکلف بغیر اندس جبس اندس چگس امہ سات تہ دج لگت امہ پتہ وون ام سند فرزندن اکس روایتس اندر آمت از بچی سوز شچ صحابن ون ابا جانس ونتو کوٹ بدلائی ہے یہ امیر المومنین ات پہ سان کورن اثر اس متعلق شفقت ہے ابا ہے یخ سوٹ مس انی یخ نسا ہے ٹوب نسا بدل ہے نسا یہ کٹ نبر شی قمیض یزار شفقت امس تہ آس شفقت ہے ابا جانس ونتو بدل کوٹ چھلمت ژور دہ اس نا سان پہ سی لگتن ابا جانن دیر جواب بیٹا میری لاڈلی بیٹی عظمت اس لباس سے نہیں ہے عظمت تقوا سے ہوتی ہے ہمیں عظمت اللہ نے بخشی ہے اور اسلام سے بخشی ہے یوس قانون پاس داری یوس قانون کے لحاظ یہندی تعریف کر رب العالمین بیان قرآن مجید اندر احادیث اندر بیان حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم شرح سنہ قاضی ایاز مشہور کتاب احادیث پر مبنی شرح سنہ اتھ اندر روایت حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ فرماوان فرمو رسول کریم صلی اللہ علیہ وسلم رب العالمین دس لکن ہندین دلن نظر حالانکہ چانہ میان سمجھا خاطر نتس پتہ نظر دن بغیر تم سب فوصلہ یہ یہ چانہ میان سمجھا خاطر نظر دن لکن اندر کامیاب دل کس دپن لبن محمد رسول اللہ صلی اللہ ورن حدیث لفظ چن لیا ترجم سے چن لیا انتخاب کرن یہ گو کائنات سردار سبحان اللہ ات حدیث اندر کرن عبداللہ ابن عباس بیان عبداللہ ابن مسعود بیان رضی اللہ تعالیٰ عنہ پتہ دن بی نظر اما وی کم ثرن تم گئی صحابہ کبار پیغمبرس پتہ ثرن دل ول صاحب دل یت ونو صاحب دل یت ونو یہندین دلچن اکس اکس درکنس اندر اس قال اللہ قال رسول صلی اللہ علیہ وسلم حب اللہ و حب النبی صلی اللہ علیہ وسلم کیا حب اللہ آئے حب القرآن خدا تس ٹوٹ اس قرآن اس ٹوٹ و حب القرآن حب النبی قرآن تمس ٹوٹ امس ٹوٹ آس محمد رسول اللہ وحب النبی حب سنت تم ٹھ آ گئی سنت ٹھ آ وحب سنت حب الآخر امس سنت ٹھ تمس پسند آخرت رت مقام
یتھ رٮ۪وایتَس اَندَر آو بیان کَرنہٕ ژٲرۍ رۄبُ العالمیٖنَن اُمَتہٕ منٛزٕ پیغمبرِ برحق صلی اللہ علیہ وسلمَس پَتہٕ تَسٕنٛدِ پاک باز صحابہٕ. اَوَے ووٚنُن سورہ فاتحَس اَندَر چانہِ میانہِ خٲطرٕ تھوٚوُن دٔلیٖل دِتھ دوٚپُن محمد رسول اللہ والذین معه اشداء علی الکفار رحماء بینہم. اکھ حضرت محمد عربی صلی اللہ علیہ وسلم والذین معه بیٚیہِ تسٕنٛدۍ ساتھی بیٚیہِ تسٕنٛدۍ ساتھی اشداء علی الکفار کُفرس مقابلہٕ ٲسۍ تِم سخت تیز شدیٖد مضبوٗط اشداء علی الکفار رحماء بینہم. مگر پانہٕ ؤنۍ اوسُکھ ماے محبت, پانہٕ ؤنۍ ٲسۍ نرم مِزاج. مُسلمان گژھِ آسٕنۍ پانہٕ ؤنۍ نرم مِزاج. آے سانٮ۪ن مسجِدن ہُنٛد حال کیٛاہ آسہِ, مسجِدِ منٛز تہِ کیٛاہ أکِس اکھ ٲسۍ زاگن آسان, مسجِدن منٛز تہِ کیٛاہ أکِس اکھ ایب چیٖنی کران, مسجِدن منٛز تہِ کیٛاہ أکِس اکھ خٕلاف پٕلان بَناوان. صحابہ کِبارن ہُنٛد عظمت کوٚر بیان رسول کریٖمن سٕنٛز, دوٚپُن اشداء علی الکفار رحماء بینہم, پانہٕ ؤنۍ ٲسۍ نرم دِل, پانہٕ ؤنۍ ٲسۍ نرم مِزاج, پانہٕ ؤنۍ ٲسۍ رحم دِل. یِم چھِ صفت گٔنٛزراوان رۄبُ العالمیٖن صحابہ کِبارن ہٕنٛدۍ قۄرانہِ مجیٖدَس اَندَر تَراہُم رُکَن سُجَدا, دَپان تِہِنٛز نِشٲنی چھو بیٚیہِ یِم ییٖتہِ تِم چھُو اَکثر آسان سجدَس تہٕ رُکوٗوَس اَندَر, یعنی نٮ۪مازِ اَندَر سجدَن اَندَر آسان اَکثر, رُکوٗوَس اَندَر آسان اَکثر. کیٛاہ آسان اَسہِ یَبتَغوٗن فَضلًا مِنَ اللّٰہِ وَرِضوانا, یَبتَغوٗن فَضلًا مِنَ اللّٰہِ وَرِضوانا, ژھانڈان چھِ حٲصِل چھِ کَران اللہ تعالیٰ سٕنٛدِ دربارٕ منٛز تسٕنٛز رضامٔنٛدی, تسُنٛد جُستجو چھُکھ آسان, تلاش چھُکھ آسان یِمن رُکوٗوَن تہٕ سجدن اَندَر. اَسہِ گوٚژھ رٲضی گژھُن خۄدا, اَسہِ گوٚژھ قیامت کہِ دۄہ مُلاقات گژھُن با حضرتی اللہ جل جلالہ جل شانہ سیماہم فی وجوہہم. اللہ تعالیٰ فرماوان یِمن صحابن ہُنٛد پاک باز صحابن ہُنٛد سۭتۍ تذکر, بیٚیَن جایَن چھُ مومِنن مُتعلِق تہِ یہِ سیماہم فی وجوہہم, دَپان تِہنٛدٮ۪ن ڈٮ۪کن پٮ۪ٹھ چھِ نٔنۍ نِشٲنی آسان مِن اثرِ سجود, سجدو سۭتۍ تِہنٛدٮ۪ن ڈٮ۪کن پٮ۪ٹھ چھُ نٔنۍ نِشٲنی آسان سجدن ہٕنٛز. گۄڈٕ آو یہِ وَننہٕ صحابن مُتعلِق, تابعیٖنن مُتعلِق, پتہٕ گوٚو تمام مُسلمانن مُتعلِق. ذالِکَ مَثَلُہُمْ فِی التَّوْرَاةِ وَمَثَلُہُمْ فِی الْإِنْجِيلِ, رۄب کَران یِمن سورہ فاتحہ کٮ۪ن آیاتن اَندَر بیان, یہِ نہ سا چھُو نہٕ قۄرانہِ مجیٖدسٕے یوت اَندَر یِہِنٛدۍ تعریٖف تہٕ یِہٕنٛزٕ مِثالہٕ, یہِ ہسا چھُو اِنجیٖلَس اَندَر تہِ, یہِ ہسا چھُو توراتَس اَندَر تہِ. اللہ تعالیٰ سٕنٛدٮ۪ن پاک باز صحابن ہٕنٛز یِم نِشٲنی چھِ قۄرانہٕ علاوٕ اِنجیٖلَس اَندَر تہِ, توراتَس اَندَر تہِ. ابوٗ موسیٰ اَشعری رضی اللہ تعالیٰ عنہ کَرَن بیان, فرماوان فرمو رسول رحمت صلی اللہ علیہ وسلم النجوم امنن للسماء, تارک چھِ آسمانَس اَندَر ناپَن, یِم چھِ آسمانہٕ خٲطرٕ آمُن, مگر ییٚلہِ یِم تارک یِہٕنٛز روشنی مۄکلہِ آسمان پیٚیہِ ؤسِتھ, قیامتٕچ یہِ تہِ نِشٲنی. آسمان کٮ۪ن تارکَن ییٚلہِ روشنی چھیٖننہٕ یی آسمان پیٚیہِ ؤسِتھ, یہِ حظ چھُ صحیح حدیث. اَمہِ پَتہٕ فرماوَن حضرت رسول کریٖم صلی اللہ علیہ وسلم بہٕ چھُس آمُن پنٛنٮ۪ن صحابَن ہِنٛدِ خٲطرٕ, بہٕ ییٚلہِ دُنیا منٛز نیرٕ مےٚ پَتہٕ نیرن میٛٲنۍ صحابہٕ اَکہِ اَکہِ, یہِ تہِ کوٚرمُت بیان حضرت رسول صلی اللہ علیہ وسلم. درٛاو ٲخری صحابی اکھ ہَتھ تہٕ دَہ ہِجری یَس اَندَر, فرمووُکھ وَ اصحابی امنتن لِامتی, میٛٲنۍ صحابہٕ چھِ امنٕچ ضمانت,
تمام امت خاطر مین صحاب امنی زمانت تمام امت خاطر یلیم صحاب نیرین فتنہ فساد گچ برپا محمد آلمس امن چ زمانت محمد آلمس امن چ زمانت زیندم تادم صبح قیامت اسلام زمانت محمد عربی زمانت صحاب زمانت اچھ بی حدیث تی شرح گسن یتن تمو فرمو خیر القرون کرنی ثم الذین یلونہم زیاد کو زیاد تابعین تا فاطمہ اوک پتہ آشن امت سندر صرف فتنہ فساد اور صحابن متعلق متفقن علیہ روایت راوی چھو ابو سعید خدری رضی اللہ تعالیٰ عنہ لا تسبوا اصحابی والذی نفسی بیدہ اے مسلمانو ان میانن صحابن متعلق بدرد ونن ٲسِو ان صحابن رد کد کرن ٲسِو ان صحابن بیہو تنقید کرنی کیا کوروک پانے زائن رب العالمین ان تُہ بنو تمن رد بد ونن وول قسم چھم تسن یسندس دست قدرتس اندر میون زو لو ان احدکم انفقو مثل احد ذهبان ہرگاہ تہ مز یعنی اس مز امت مز تابعین پہ قیامت تائ ہرگاہ اس مز کان باغرائے کوئی احدس برابر سون کوئی احد کی وزن باغرائے سون فرماون حضرت رسول کریم صلی اللہ علیہ وسلم لبیو نہ سہ ثواب اس مین کنس صحابین اخ موٹ آس بس فرق اگر تم اخ موٹ کھزر تومل اوٹ کا چیز آس بوگروم خدا سزی وتہ اندر اس اگر بوگرو کوئی عہدس برابر سون اس واتو نہن نیکین کی لقد رضی اللہ عنہ وردوانہ والسابقون الاولون من المہاجرین والانصار رحمتی بے حد سوزنک بری اصحاب سری سن سردار مولوی صاحبن یمن آئن ہن شرح ون رحمتی بے حد سوزنک بری اصحاب سری سن سردار کلمہ توحید یلی گو جاری اصحاب سری سن سردار سری صاحب امی گس خاص خیال تھو سری زانی ہوک مقبول بری اہل بیت مہاجر بے انصار سری زانی ہوک مقبول بری اہل بیت مہاجر بے انصار یمس قرآن گارنٹی دس تی ون مولوی صاحب شعرس اندر دوپن مشہور تہز برقار دری اصحاب سری سن سردار واخر دعوانا ان الحمدللہ.